السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز دِژٕکھ مےٚ گَرِکیو فرمٲیش ٲلہٕ مۄنٛجَن ہٕنٛز۔ ٲلہٕ مۄنٛجہِ تہِ چھِ مےٚ بَناونہِ، شیٖٹ تہِ چھِ مےٚ چھَلُن، پارکہِ چھِ آب تہِ دیُن، فرٛج تہِ چھِ مےٚ چھوٚلمُت، تَمیُک تِم چیٖز چھِ تَتھ منٛز تھاوٕنۍ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ ٲلہٕ مۄنٛجہِ مۄنٛجہِ مےٚ اَصٕل پٲٹھۍ، یِم تھٲے مےٚ سایڈَس کُن۔ تیٖل تہِ آو، وۄنۍ ترٛاوٕ آستہٕ آستہٕ کٔرِتھ أتھۍ منٛز، یِم چھِ اَصٕل پٲٹھۍ پٮ۪وان فرٛاے کَرٕنۍ۔ نیٚبرِمِس تیٖلَس منٛز، نیٚبرِمٮ۪ن ٲلہٕ مۄنٛجَن چھُ مِلاوَٹھ آسان، کوٗشِش گژھِ کَرٕنۍ گَرے بَناوٕنۍ، اگر ٹیسٹ کَم تہِ آسہِ، چَلہِ، مگر مِلاوَٹھ روٚستُے چھِ آسان۔ تیٖل چھَنہٕ پَیی کٔژَن دۄہَن ہُنٛد تیٖل چھُ آسان کَرایہِ منٛز، تَتھ کوٗتاہ مَل چھُ آسان تَلہٕ گوٚمُت۔ اس لیے گژھِ کوٗشِش کَرٕنۍ گَرے بَناوٕنۍ صاف تہٕ پاک پٲٹھۍ۔ یِم ٲلہٕ مۄنٛجہِ کَرٕ بہٕ اَصٕل پٲٹھۍ فرٛاے، پَتہٕ دِمو گَرِکٮ۪ن چٮ۪ن پَتہٕ یِم چایہِ سۭتۍ۔ پَتہٕ چھَکھ پَنٕنۍ مرضی کِتھ پٲٹھۍ کیٛاہ کھٮ۪ن، مگر بہٕ تھاوَکھ بَنٲیِتھ۔ اَصٕل پٲٹھۍ چھِ یِم کرٛسپی کَرنہِ۔ ماشاء اللہ، وۄنۍ مۄکلٲے مےٚ یَپٲرۍ کِنۍ ٲلہٕ مۄنٛجہِ تہِ بَنٲیِتھ۔ یِم تھاوٕ بہٕ سایڈَس کُن، گَرِکۍ یِن تہٕ تِم کھٮ۪ن پَتہٕ پانَے، یا نٮ۪بَر نِمَکھ، تِم چھِ نیٚبرٕ کَنۍ بِہِتھ۔ بہٕ تہِ نیرٕ نٮ۪بَر کُن وۄنۍ، وۄنۍ گژھٕ بہٕ گۄڈٕ کرٛیٖلِس پٮ۪ٹھ، ترٛاوٕ بہٕ شیٖٹ گۄڈٕ وَزوُن آبَس منٛز، پَتہٕ شیرو چھٔلِتھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ ٹَپَس منٛز گرم آب، اَتھ منٛز ترٛاوو صابَن، پَتہٕ تھاوو گھنٹَس ڈۄڈَس گھنٹَس شیٖٹ أتھۍ منٛز وَزوُن۔ گرم آب۔ شیٖٹ ترٛوو مےٚ یَپٲرۍ کِنۍ وَزوُن، یَپٲرۍ چھِ یَتھ پارکہِ آب دیُن، اَتھ دِمو سٲرسٕے وۄنۍ آب۔ یہِ چھِ میٹِنٛگ پیٖس یُس مےٚ اوترٕ پَتہٕ سار چھوٚل، یَتھ منٛز أسۍ جوٗن جُلایَس منٛز رَنان چھِ۔ یہِ تھاوٕ بہٕ چھٔلِتھ، پَتہٕ ترٛاوَس پَگاہ، پَتہٕ چھِ أسۍ جوٗن جُلایَس منٛز تٔتی رَنان۔ نیٚبرٕ کَنۍ چھِ ٹھنٛڈی آسان۔ یِہوٚے شیٖٹ ترٛاوٕ بہٕ یَتھ منٛز وَزوُن، یہِ چھِ میٹِنٛگ پیٖس۔ پَتہٕ ترٛاوَس چھٔلِتھ چھُکِتھ بیٚیہِ اَصٕل پٲٹھۍ تَتھ پَسارَس، پَتہٕ رَنو أسۍ بیٚیہِ تَتہِ۔ قۄربان ماز تہِ مۄکلیو، یَپٲرۍ کِنۍ اوس مےٚ فرٛج آز بیٚیہِ چھوٚلمُت، وۄنۍ تھوٚو مےٚ یہِ چھٔلِتھ چھٔکِتھ بیٚیہِ اَصٕل پٲٹھۍ۔ اَتھ چھِ یِم شَلَف وَلَف لاگٕنۍ بیٚیہِ، یِم لاگہٕ بہٕ اَتھ شَلَف سٲری اَصٕل پٲٹھۍ، پَتہٕ تھاوو سایڈَس کُن۔ اگر برٛونٛہہ کُنَس تام زِندگی بیٚیہِ ٲس، بیٚیہِ وٕچھو تیٚلہِ قۄربان عیٖد، بیٚیہِ کھٮ۪مو تیٚلہِ قۄربان ماز۔ فی الحال تھوٚو مےٚ فرٛج چھٔلِتھ، اَتھ لاگہٕ بہٕ یِم سٲری شَلَف اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ چھِ مےٚ پارکہِ آب تہِ دیُن، وٕنہِ چھِ واریاہ کٲم۔ پنٕنۍ ویٖوَرسَن سۭتۍ کَرٕ بہٕ سورُے کینٛہہ شِیر، بہٕ کیٛاہ چھَس گَرِ کَران، مےٚ کۭژاہ کٲم چھِ گَرِکۍ ترٛاوان۔ ایٚکچُؤلی میں گھر میں بڑی ہوں، اس لیے سب کچھ مینیج کرنا پڑتا ہے، اندر کا بھی باہر کا بھی۔ یُس گَرَس منٛز بٔڑ چھِ آسان، سُہ بٔڑ چاہے نیٚچوٗ ٲسِن، سُہ چاہے کوٗر ٲسِن، تَس چھُ پٮ۪وان سورُے کینٛہہ مینیج کَرُن۔ یِتھَے پٲٹھۍ چھِ پٮ۪وان مےٚ تہِ ہر کانٛہہ کٲم پانَے کَرٕنۍ۔ بیٚنہِ تہِ چھِ تھوڑا بہت ہیٚلٕپ کَران، تہٕ وۄنۍ گوٚو یُس زیادٕ بٔڑ کوٗر چھِ کَران، بٔڑ، مطلب بٔڑ بیٚنہِ چھِ کَران، سُہ چھِنہٕ ہٮ۪کان پَتہٕ سٲری کٔرِتھ کِہیٖنۍ۔ یہِ چھِ آسان اَکھ ذِمہٕ دٲری کَلَس پٮ۪ٹھ، یہِ چھِ آسان نِباوٕنۍ۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ میون ویٖڈیو وٕچھان؟ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان؟ کمنٹَس منٛز ٲسۍزیو پَنُن ناو، پنٛنہِ جایہِ ہُنٛد ناو ضروٗر لیکھان۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان، کُس کُس چھُ پَسنٛد کَران۔ وٕنہِ مۄکلو مےٚ سٲری فرٛجَس یِم شَلَف لٲگِتھ۔ وٕنہِ چھِ بیٚنہِ نیٚبرٕ کِنۍ آب دِوان پارکہِ، پَتہٕ دِمَس بہٕ پانَے، اَڑٕ ہَنا دِیَس یہِ تہِ۔ ترٛاو یَتھ پوشہِ کُلِس تہِ أنٛدۍ أنٛدۍ یَپٲرۍ۔ دِس أنٛدۍ أنٛدۍ۔ ہُمَن اگر تہِ ترٛاوَکھ منٛز، پوشہِ کُلٮ۪ن وارٕ وارٕ ترٛٲیزٮ۪کھ مگر۔ کمی کمی ترٛٲیزٮ۪کھ پَتہٕ۔ ترٛاوُس تَلہٕ۔ دِس سٲرسٕے چَکورَس دِس۔ دِس ییٚمہِ سایڈٕ چھِ خۄشِک تھوڑا یہِ کیٛاہ بہٕ۔ یہِ سٲرسٕے آنٛگنَس دیٖزِ، ہاں؟ اَتھ یی اَصٕل پٲٹھۍ پَتہٕ نیٖج، پھیرٮ۪س نیٖجار ہیوٗ۔ گرم چھُنہ واریاہ، اَتھ تہِ آسہِ نیٖج تہِ آسہِ گرم گوٚمُت، اس لیے دِس آب۔ کُنہِ سایڈٕ دیُتتھَس آے؟ ژےٚ؟ أڑِس ہَپٲرۍ دیُتسا أڑِس؟ دِ سٲرسٕے دِس ہُپٲرۍ یَپٲرۍ۔ کرٛیرِس تامَتھ دیٖزٮ۪س ہاں۔ ہُمَن سَروٕ کُلٮ۪ن کِنۍ، ہُمَن پوشہٕ کُلٮ۪ن کِنۍ دیٖزٮ۪س سٲرسٕے آب۔ دِس، مےٚ چھِ أنٛدرٕ کِنۍ سیُن۔ کَتھ سۭتۍ چھُکھ آمُت ژٕ؟ کَتھ سۭتۍ آمُت؟ بابا جی سۭتۍ آمُت۔ ہاے، گاو کیٛاہ کران؟ ٹانٛگ ٹانٛگ کران، وۄنۍ کیٛاہ کرو؟ دَپان گاسہٕ ترٛٲوِو، رَن سا ترٛٲے مےٚ گاسہٕ۔ آبہٕ سۭتۍ پھیرِ اَسہِ سٲرسٕے سبزار۔ آز چھُ واریاہ ٹٮ۪مپریچر آسان، اس لیے چھُ تِمن ضروٗری آب دیُن۔ کیٛاہ چھُ، ژٕ کیٛاہ چھُکھ کران ٹانٛگ ٹانٛگ؟ بابو، کیٛاہ کران گاو؟ الحمدللہ۔ کیٛاہ کران گاو؟ ٹانٛگ ٹانٛگ چھا کران، اَپٲرۍ ما گژھ؟ ہاں؟ ہاں بابو، ایسا نہیں کرتے۔ اس پہ پیر نہیں رکھتے بابو، ایسا نہیں کرتے۔ وۄنۍ مۄکلو اَسہِ یَپٲرۍ سٲرسٕے آب، بہٕ ترٛاوٕ ڈوٗنۍ تھوڑا بہت۔ بسم اللہ۔ کٔمی کٔمی ترٛاوٕ، زیادٕ ترٛاوٕ نہٕ کینٛہہ۔ اَکھ مِنَٹ۔ اَدٕ یہِ چھُ ترٛوومُت ژےٚ؟